ماجہِ بِچار چھُ اوسمُت خواب وُچھمُت، تٔمۍ چھُ اوسمُت یِمن ووٚنمُت، تٔمۍ ہسا ووٚن مےٚ خوابس منٛز بہٕ چھُسے کُلِس نِش، بہٕ کھسے نہٕ یِتھ کٔنٮ۪تھ کیٚنٛہہ تہِ، مےٚ دِ ژٕ پَلو. ٹھیٖک، یہِ اوسُس ماجہِ ووٚنمُت خوابس منٛز. یپٲرۍ چھِ بِچٲرۍ یِم مینولی ؤتھمٕتۍ، یِم چھِ این ڈی آر ایف ٹیٖم، یِم چھِ مینولی ؤتھمٕتۍ وٕنکیٚس آبس منٛز راز کٔرِتھ. یہِ وٕچھِو تُہۍ یِمن بِچارٮ۪ن چھِ راز کٔرِتھ تہِ، مٔزیٖد چھِ لوکل نوجوان تہِ ییٚتٮ۪تھ، یِم تہِ چھِ بِچٲرۍ کوٗشِش کران. یِم چھِ مناظر ہاوان تۄہہِ أسۍ ییٚتہِ شہرِ سرینگر کہِ حبہ کدل پٮ۪ٹھ. مےٚ دوٚہرو تۄہہِ بیٚیہِ اَکہِ لَٹہِ، آتھوارِ دۄہ چھُ اکھ حٲدثہٕ سَپدان یَتھ منٛز اکھ بَچہٕ ییٚتھۍ لوکیشنہِ پٮ۪ٹھ چھُ آسان سرٛان کران، تہٕ ییٚتھۍ ٹایمَس چھُ آسان سُہ سرٛان کران تہٕ ییٚتھۍ ٹایمَس منٛز چھُ سُہ آبَس پھٹان. ٹھیٖک، ماجہِ اوسُن ووٚنمُت بہٕ چھُسے کُلِس تَل خوابَس منٛز. تُہۍ وٕچھِو پانے توٚتَس، وٕچھ نہٕ کِہیٖنۍ. ٹھیٖک، دَپان أمۍ سٕنٛز مَدرِ چھُ اوسمُت خواب وٕچھمُت. اہن حظ آ. خوابَس منٛز کیاہ اوسمُت ووٚنمُت؟ آز یِمہٕ بہٕ اکھ بَجے. آز اللہ تعالیٰ بوٗزِن، اللہ تعالیٰ بوٗزِن. تہٕ مٔزیٖد چھِ نظرَن أسۍ بیٚیہِ دَپان یہِ وٕچھِو تُہۍ، یِم چھِ نوجوان ییٚتٮ۪تھ تہٕ یِم چھِ حبہ کدلٕکۍ، یَتھ منٛز چھِ یِمن کانٛہہ رِشتہٕ دار تہِ، یِم چھِ پیاران ییٚتٮ۪تھ ڈیڈ باڈی ہُنٛد. مٔزیٖد چھِ ہاوان تُہۍ أسۍ نظرِ وٕنکیٚس لایِو مناظر وٕنکیٚنَس. یہِ وٕچھِو تُہۍ، یِم چھِ وٕنکیٚنَس این ڈی آر ایف ٹیٖم، یِم وٕنکیٚنَس آبَس منٛز چھِ ؤتھمٕتۍ ہُک ہیٚتھ تہٕ یِم چھِ مینولی ژھانڈنٕچ کوٗشِش کران. ایس ڈی آر ایف ٹیٖم، مٔزیٖد رِور پُلیٖس تہِ، لوکَل یوٗتھ نوجوان تہِ چھِ ییٚتٮ۪تھ. مٔزیٖد تُہۍ تہِ کٔرِو دُعا، کیٛازِکہِ دُعاہَن منٛزٕے چھُ اَثر آسان. یہِ چھُ سُہ لوکیشَن ییٚتٮ۪تھ سُہ بَچہِ چھُ اوسمُت سرٛان کران، آتھوارِ دۄہ چھُ اوسمُت یہِ حٲدثہٕ سَپدیو. تہٕ مٔزیٖد ناظرین چھُ رِکویسٹ یِوان کرنہٕ، یِم چھِ بِچار ییٚتٮ۪تھ نوجوان، یِم چھِ پریشان ییٚتٮ۪تھ. مٔزیٖد شیٚیِم دۄہ چھِ آز ایس ڈی آر ایف ٹیٖم، این ڈی آر ایف ٹیٖم، لوکَل یوٗتھ تہٕ مٔزیٖد. یہِ وٕچھِو تُہۍ، آز چھِ آبَس ؤتھِس منٛز یِم چھِ این ڈی آر ایف، یِم چھِ آبَس منٛز راز کٔرِتھ ؤتھمٕتۍ وٕنکیٚنَس. یہِ وٕچھِو تُہۍ، یِم چھِ ہاوان تۄہہِ أسۍ مناظر کیٛاہ شہرِ سرینگر کہِ حبہ کدل پٮ۪ٹھ. ناظرینن تہِ چھُ رِکویسٹ یِوان کرنہٕ، تُہۍ تہِ کٔرِو دُعا تہٕ یہِ ڈیڈ باڈی گژھِ جلد از جلد رِٹرٛیٖو گژھٕنۍ دٔریایہِ جہلہِ منٛز. اکھ موسوٗم بَچہٕ یُس پٔتمیو شیٚیو دۄہو منٛز چھُ آبَس منٛز. تہٕ مٔزیٖد چھِ فیملی وٕنکیٚنَس پریشان، موج چھِ پریشان وٕنکیٚنَس ڈیڈ باڈی ہِنٛدۍ موٗجوٗد. تہٕ مٔزیٖد ناظرین چھُ رِکویسٹ یِوان کرنہٕ، یِم چھِ نوجوان لوکَل یِم حبہ کدلٕکۍ چھِ ییٚتہِ نٕے، یِم تہِ چھِ ییٚتٮ۪تھ بِچٲرۍ پنٛنہِ اینٛڈ کران کوٗشِش. یِہوٚے چھُ سُہ لوکیشَن ییٚتہِ سُہ موسوٗم بَچہٕ اَکھ اوس آبَس گوٚمُت. تہٕ آز چھُ شیٚیِم دۄہ، یِم چھِ این ڈی آر ایف ٹیٖم وٕنکیٚنَس، یِم چھِ این ڈی آر ایف ٹیٖم وٲلۍ، یِم چھِ راز کٔرِتھ ؤتھمٕتۍ. مینولی ؤتھۍ یِم ہُتہِ پٮ۪ٹھَے ؤتھۍ یِم پایدٔلۍ آیہِ یِم یوٚتَتھ تانۍ آبَس منٛزٕے. یہِ چھُو تُہۍ وٕچھان، یِم چھِ این ڈی آر ایف ٹیٖمٕکۍ تہِ، ایس ڈی آر ایف ٹیٖم تہِ چھِ ییٚتٮ۪تھ. مٔزیٖد أسۍ چھُو تۄہہِ لایِو مناظر وٕنکیٚس شہرِ سری. آب کانٛہہ سے آپ این ڈی آر ایف سے؟ اچھا، یِم چھِ این ڈی آر ایفٕکۍ، یِم چھِ نیٚبرِم یَتھ منٛز این ڈی آر ایفَس منٛز کٲم کران تہِ. یِم چھِ تۄہہِ ناظر تھاوان تۄہہِ، یِم چھِ بِچٲرۍ راز، یِم تہِ چھِ کوٗشِش کران کہِ ڈیڈ باڈی گژھِ جلد جلد رِٹرٛیٖو گژھٕنۍ دٔریاے جہلہِ منٛز. مٔزیٖد تُہۍ تہِ کٔرِو دُعا. یہِ کھوٚت آبہٕ منٛز، یہِ وٕچھِو تُہۍ، یہِ اوس آبَس منٛز ووٚتھمُت. یِمن چھِ ہُک تہِ سۭتۍ، یَتھ ہُکَس منٛز پَلو چھِ پھسان. مٔزیٖد چھِ أمِس نِکہٕ اَنڈَر وِیَر ٲسمٕژ لَگٲیِتھ، اَنڈَر وِیَر چھِ أمِس بَچَس ٲسمٕژ لَگٲیِتھ. تہٕ مٔزیٖد چھُ تۄہہِ ناظرین ہاوان وٕنکیٚنَس، یِم چھِ این ڈی آر ایف ٹیٖم وٲلۍ، یِم ییٚتٮ۪تھ وٕنکیٚنَس آبَس منٛز چھِ مینولی رَزٕ کٔرِتھ، یِم چھِ لوکَل یوٗتھ ییٚتٮ۪تھ. أسۍ چھِو تۄہہِ مناظر وٕنکیٚس حبہ کدل پٮ۪ٹھ ہاوان، تُہۍ تہِ کٔرِو دعا یہِ ڈیڈ باڈی گٔے نہٕ رِٹرٛیٖو کِہیٖنۍ. تہٕ مٔزیٖد چھِ یِم این ڈی آر ایف ٹیٖم وٲلۍ، لوکَل یوٗتھ نوجوان، ایس ڈی آر ایف ٹیٖم تہٕ رِوَر پُلیٖس تہِ، لُکَن ہُنٛد کثیٖر تعداد چھِ ییٚتٮ۪تھ. یہِ وٕچھِو تُہۍ، لُکھ چھِ پیاران، اِنتظار کران کہِ سۄ ڈیڈ باڈی بَچہِ سٕنٛز کَر کھَسہِ. تہٕ مٔزیٖد چھِ ناظرین ہاوان ییٚتٮ۪تھ مارکوز، یِم ؤتھۍ آبَس منٛز تہِ ؤتھۍ یِم، یِمو کوٚر کوٗشِش اوترٕ پٮ۪ٹھ، شےٚ دۄہ ؤتھۍ کَنٹِنیوٗ ڈیڈ باڈی ژھانڈنٕچ کوٗشِش چلان. یِم چھِ این ڈی آر ایف ٹیٖم وٲلۍ. مٔزیٖد چھِ تۄہہِ ناظرین ہاوان وٕنکیٚنَس أسۍ بیٚیہِ اَکہِ لَٹہِ چھُس بہٕ دۄہراوان تۄہہِ، تُہۍ تہِ کٔرِو دُعا، کیٛازِکہِ دُعاہَن منٛز چھُ اَثر آسان، کٲنٛسہِ نَتہٕ کٲنٛسہِ ہُنٛد دُعا چھُ قبوٗل گژھان. یہِ وٕچھِو تُہۍ، یِم چھِ ہُکِنٛگ سۭتۍ، یِم ؤتھۍ مینولی تہِ این ڈی آر ایف ٹیٖم وٲلۍ، یِمو کوٚر ییٚمہِ ہُکہٕ سۭتۍ تہِ کوٗشِش ژھانڈنٕچ ایٹ لیٖسٹ دۄن ژۄن کِلوٗ میٖٹرَن. آز شام تک مِل جایے گی، چھُ شاہِد میٖر صٲب لیکھان، اِنشاء اللہ مِلہِ ڈیڈ باڈی، کیٛازِکہِ مول موج چھُ پریشان، فیملی چھِ پریشان، رِشتہٕ دار چھِ پریشان. یہِ وٕچھِو تُہۍ، کثیٖر تعداد اَکھ چھِ ییٚتٮ۪تھ حبہ کدلَس پٮ۪ٹھ. یِہوٚے چھُ سۄ لوکیشَن ییٚتٮ۪تھ سُہ بَچہِ اَکھ موسوٗم بَچہِ چھُ سرٛان کران اوترٕ آتھوارِ دۄہ پھوٚٹ تہِ، وٕنیُک تام چھَنہٕ ڈیڈ باڈی تٔمۍ سٕنٛز رِٹرٛیٖو گژھان کِہیٖنۍ. مٔزیٖد چھُ ناظرین دوران تۄہہِ بیٚیہِ این ڈی آر ایف ٹیٖم وٲلۍ، ایس ڈی آر ایف ٹیٖم وٲلۍ تہِ، رِوَر پُلیٖس تہِ کوٗشِش کران یِم تہِ ڈیڈ باڈی ژھانڈنَس تہِ. بیٚیہِ چھِ لوکَل نوجوان تہِ ییٚتٮ۪تھ پَنٕنۍ ناو ہٮ۪تھ آمژٕ تہٕ یِم تہِ چھِ کوٗشِش بِچٲر کران، یِم تہِ چھِ مینولی آبَس منٛز ؤتھۍ مٕتۍ ژھانڈنہٕ خٲطرٕ یہِ ڈیڈ باڈی. دعا کٔرِو تُہۍ تِم تہِ ناظرین سۭتۍ لایِو برٛاڈکاسٹَس منٛز چھِ. اَمہِ سۭتۍ چھا یِوان اَتھِ تہِ حظ؟ ناظرین، أسۍ چھِو تۄہہِ لایِو مناظر وٕنکیٚنَس ہاوان شہرِ سرینگر کہِ حبہ کدل پٮ۪ٹھ. شیٚیِم دۄہ چھُ آز یُس اکھ موسوٗم بَچہِ، أمۍ سٕنٛز ڈیڈ باڈی وٕنیُک تام چھَنہٕ دٔریایہِ جہلہِ منٛز رِٹرٛیٖو گژھان کِہیٖنۍ تہِ. اَسہِ این ڈی آر ایف ٹیٖم چھُ وٕنکیٚنَس ییٚتٮ۪تھ، بیٚیہِ ایس ڈی آر ایف ٹیٖم. یہِ وٕچھِو تُہۍ، یِم چھِ مینولی وٕنکیٚس آبَس منٛز ؤتھۍ مٕتۍ تہِ. تُہۍ تہِ کٔرِو دُعا. شےٚ دۄہ گٔے، اکھ موج چھُ پریشان. یہِ وٕچھِو تُہۍ ناظرین، یِم چھِ مناظر ہاوان تۄہہِ أسۍ حبہ کدل سرینگر پٮ۪ٹھ. ناظرین تہِ چھُ رِکویسٹ یِوان کرنہٕ، آز چھُ شیٚیِم دۄہ، ہُپٲرۍ چھُ ایس ڈی آر ایف ٹیٖم تہِ وٕچھمُت. ماجہِ أمۍ سٕنٛدِس خواب وٕچھمُت، دوٚپُن مےٚ چھُ بَچہِ کُلِس تَل، أمِس لَگاو پَلو، بہٕ ہٮ۪کہٕ نہٕ یِتھ پٲٹھۍ ننٛگَے کھٔسِتھ کِہیٖنۍ. یہِ چھُ ننٛگَے، یہِ اوس ننٛگَے. ٹھیٖک،
مٲنٛز لگٲے پَلو مگر پَلو تہِ گٔے غٲب اَتٮ۪تھ ٹھیٖک کَٹھ لگو کَٹھ تہِ گوٚو غٲب ییٚتھی لٔے کَٹھ تہِ لگووُکھ تہِ پَلو تہِ گٔے غٲب پَلو تہِ گٔے غٲب کَٹھ تہِ گوٚو غٲب ٹھیٖک ٹھیٖک کۄکَر لگٲیِکھ تِم تہِ گٔے غٲبٕے اَتٮ۪تھ ٹھیٖک پَیی تِم کوٚتنَس گٔے تۄہہِ مےٚ باسان اَتھ آبٕچ کھوژُن ووٚژھُن کیٚنٛہہ آب اَتٮ۪ن ہسا چھُ ناگ تہِ اَتٮ۪ن چھُ ناگ تہِ یہِ چھُ ہُتھ پٮ۪ٹھ آمُت سرٛان کَران کَران ہُتہِ چھِ نہ یہِ کیٛاہ یہِ وٕچھ ہِش أتھی گوٚمُت ٹھیٖک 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 أتھی گوٚمُت اَتہِ پٮ۪ٹھ چھِ آب واپَس پَکان یُکنُے آب چھِ واپَس باسان ییٚتٮ۪تھ یَتھ آبَس منٛز چھُ کھوژُن جِناب کھوژُن مےٚ چھِ ؤری پے ؤری نِوان زٕ ترٛےٚ اَکھ نِوان یہِ گژھِ جِناب یہِ پرٛون حبہٕ گژھو یہِ یَتھ ہے بٮ۪نٛک کَرٕنۍ گژھُن بنٛد بے شک بے شک بے شک یہِ کیٛاہ نَتہٕ کیٛاہ یورٕ کَرو بنٛد یور فتح کٔدلہٕ پٮ۪ٹھ آیوٕ تُہۍ وٕنکٮ۪نَس ٹھیٖک ژھانٛڈان ژھانٛڈان ٹھیٖک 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 آبَس تَل ٹھیٖک أمۍ تیٚلہِ تہِ أمۍ تہِ چھِ یِم دۄہ آز